ناظریٖن آداب۔ ویسے چھِ أسۍ یتھ وقتس پٮ۪ٹھ دۄہے تۄہہِ تام کٲشرٮ۪ن خبرن ہُنٛد بُلٹن واتناوان، مگر چوٗنٛکہِ اِشوٗ چھُ واریاہ بوٚڑ تہٕ اسہِ سمجھ مُنٲسِب کہِ از کرو أسۍ تٔتھۍ اِشوٗوَس پٮ۪ٹھ کتھ، تِکیازِ یہِ چھُ سُہ مُدعا یُس زن جموں کشمیر کٮ۪ن لوٗکن سۭتۍ جُڑِتھ چھُ۔ ناظریٖن، یِتھ کٔنۍ تۄہہِ زن پتہ چھِ کہِ 2019 منٛز 5 اگست آو مرکزی سرکار طرفہٕ اکھ بوٚڑ قدم تُلنہٕ تہٕ تتھ تحت آو آرٹیکل 370، یعنی دفعہ 370، 35A ہٹاونہٕ تہٕ جموں کشمیرٕچ یۄس زن ریاست ٲس، سۄ آیہِ دۄن یوٗٹین منٛز تبدیٖل کرنہٕ۔ تہٕ یُتھُے یہِ قدم تُلنہٕ آو، تمہِ پتہٕ گٔے واریاہ سیاست، الگ الگ پارٹین ہُنٛد اوس الگ الگ موقف، تہٕ پتہٕ گٔے کینٛہہ جمٲژ تہٕ کینٛہہ فرد سپریم کورٹس منٛز۔ سپریم کورٹس منٛز آیہِ یِم درخواست دِنہٕ، یتھ منٛز یہِ وننہٕ آو کہِ آرٹیکل 370 یُس زن ہٹاونہٕ آو، سُہ نہ سا اوس نہٕ ٲیٖنی طور ٹھیٖک کینٛہہ، یعنی سُہ اوس اکھ غٲر ٲیٖنی قدم۔ سپریم کورٹن کٔر اتھ مُدعس پٮ۪ٹھ یہِ سُنوٲیی، تہٕ سُنوٲیی روٗز لگ بگ 16 دۄہن، دۄہے دۄہے اوس اتھ پٮ۪ٹھ اکھ سُنوٲیی گژھان۔ یُس زن کانسٹیٹیوٗشن بینچ اوس، تتھ منٛز آیہِ امِچ سُنوٲیی کرنہٕ۔ تہٕ 5 سپٹمبر یُسٕے آو یہِ، یُس زن اتھ مُتعلق فٲصلہٕ اوس، سُہ آو رِزرو کرنہٕ۔ تنہٕ پٮ۪ٹھ از تام چھِ لگاتار لوٗکھ یہِ زاننہٕ خٲطرٕ بے تاب کہِ ٲخٕر کیٛاہ فٲصلہٕ آسہِ سپریم کورٹن کوٚرمُت، تہٕ سُہ فٲصلہٕ یُس زن چھُ، سُہ فٲصلہٕ ییہِ وۄنۍ ژٔنٛدٕروارِ دۄہ بوزنہٕ۔ یعنی سارنٕے ہٕنٛز نظر چھِ وۄنۍ ژٔنٛدٕروارِ پٮ۪ٹھ۔ ژٔنٛدٕروارِ دۄہ کرِ سپریم کورٹ پنُن فٲصلہٕ، ترٛاوِ سُہ برونٛہہ کُن کہِ ٲخٕر یُس زن یہِ فٲصلہٕ سرکار طرفہٕ کرنہٕ آو پارلیمنٹس منٛز، تہٕ یُس زن سُہ فٲصلہٕ اوس، سُہ اوسا جٲیز، سُہ اوسا ناجٲیز، تَمیُک یِم زن سٲری خدو خال چھِ، یہِ فٲصلہٕ کیازِ آو کرنہٕ، امہِ سۭتۍ کیٛاہ فٲیدٕ وٲتۍ، تہٕ یُس زن آرٹیکل 370 چھُ یا دفعہ 370 یُس زن چھُ، سُہ گژھا، یُس زن سُہ رِووک کرنہٕ آو، سُہ گژھا دُبارٕ، گژھا 370 لاگوٗ کرنہٕ یُن کِنہٕ نہ؟ أتھۍ مُدعس پٮ۪ٹھ کرو أسۍ آز کتھ، تہٕ اسہِ سۭتۍ چھِ خاص ترٛےٚ مہمان جُڑن وٲلۍ۔ اسہِ سۭتۍ چھِ الطاف ٹھاکُر، یِم زن سپوکس پرسن چھِ بھارتیہ جنتا پارٹی ہٕنٛدۍ۔ اسہِ سۭتۍ چھِ رؤف بٹ، یِم زن سپوکس پرسن چھِ PDP یِکۍ، تہٕ شیخ اویس، یِم زن ایڈیشنل سپوکس پرسن چھِ جموں کشمیر نیشنل کانفرنسٕکۍ۔ ساروی کھۄتہٕ برونٛہہ گژھٕ بہٕ الطاف ٹھاکُرس نِش۔ الطاف ٹھاکُر، یُس زن یہِ فٲصلہٕ یِنہٕ وول چھُ ژٔنٛدٕروارِ دۄہ، BJP یَس کیٛاہ چھُ باسان تہٕ کیُتھ ہیوٗ فٲصلہٕ آسہِ؟ الطاف ٹھاکُر۔ منوج جی، ییٚمہِ ساتہٕ 2019 منٛز دفعہ 370 ختم گوٚو نا 5 اگست، تہٕ ییٚمہِ دۄہ سُہ خۄدایَس حوالہٕ دفن گوٚو، اٹانمی تہٕ سیلف روٗل بنیو تَتھ کفن تہٕ 370 گوٚو دفن۔ 5 اگست 2019 منٛز گوٚو سُہ دفن۔ تہٕ اَمہِ پتہٕ گٔے نیشنل کانفرنس تہٕ مُختٔلِف گٔے آنریبل سپریم کورٹس منٛز۔ سپریم کورٹُک یُس تہِ فٲصلہٕ یی، سُہ چھُ ساروی کھۄتہٕ تسلیٖم ہر کٲنٛسہِ۔ مگر یہِ 370 وۄتھنہٕ پتہٕ میوٗل واریاہن لُکن یِمن نہٕ 7 ؤرین کینٛہہ، یِمن نہٕ راشن کارڈ اوس کینٛہہ، یِمن نہٕ راشن کارڈ اوس تہٕ ووٹ ترٛاونُک حق تانۍ تہِ اوس نہٕ تِمن حٲصِل کینٛہہ۔ مگر ییٚمہِ ساتہٕ 370 ختم گوٚو، تِمن لُکن، یتھ منٛز تُہۍ وٕچھِو ویسٹ پاک ریفوجیز چھِ، یِتھی بیٚیہِ کینٛہہ طبقہٕ چھِ، یِمن امہِ 370 ختم گژھنہٕ پتہٕ انصاف میوٗل۔ امیُک مطلب گوٚو کہِ یِم تہِ ہسا آے انسٲنیتن ہٕنٛدِس شُمارس منٛز تصور کرنہٕ 370 ختم گژھنہٕ پتہٕ، تِکیازِ یِمن میلیو راشن کارڈ، یِمن میلیو ووٹ ترٛاونُک حق تہٕ یِمن میلے ادر ادر فیسلٹیز، یِم أکِس انسانس آسان چھِ، یتھ أسۍ ونان چھِ ہیوٗمن بیٖنگ، یِم أکِس انسانس آسان چھِ، یِم أکِس سٹیزنس آسان چھِ۔ 70 ؤرین روٗدۍ یِم بِچارٕ ریفوجی، 70 ؤرین سجیو نہٕ یِمن کٕہٕنۍ، 72 ؤرین میوٗل نہٕ یِمن کٕہٕنۍ حق۔ یوٚتام ژٔنٛدٕروارِ دۄہ یُن فٲصلہٕ چھُ، وٕچھ حظ، سپریم کورٹ چھُ ساروی کھۄتہٕ تھوٚد، تہٕ سپریم کورٹ کِس فٲصلس کرِ ہر کانٛہہ احترام تہٕ ہر کانٛہہ چھُ احترام کرنہٕ خٲطرٕ مجبوٗر۔ کرِ ہا نہٕ کانٛہہ، مگر تِم چھِ مجبوٗر۔ مگر یوٚتام مےٚ چھُ باسان کہِ سپریم کورٹ کرِ انسٲنیت تہٕ انصافُک یُس تقاضہٕ برونٛٹھ کنہِ تھٲیِتھ، سُہ کرِ تی، ییٚمہِ سۭتۍ یِمن لُکن انصاف میوٗل تہٕ یِمن لُکن یِم انسٲنیتس ییٚمہِ سۭتۍ انصاف میوٗل، سُہ کرِ تی کہِ یُس 370 دفن گوٚو، سُہ یی نہٕ واپس کینٛہہ۔ بیٚیہِ چھِ میٲنۍ اکھ پرسنل راے، تِکیازِ فٲصلہٕ یی ژٔنٛدٕروارِ دۄہ، وُنہِ چھِ زٕ دۄہ توٚتام۔ مگر یوٚتام میون مانُن چھُ، میون مانُن چھُ کہِ مےٚ چھُنہٕ وٕنیُک تام لایفہِ منٛز وٕچھمُت کٕہٕنۍ تہِ اِنسان یُس قبرِ منٛز کھسہِ، پتہٕ وۄتھِ تھوٚد تہٕ دَپہِ، بہٕ حظ گوس زِندٕ تہٕ بہٕ حظ لوٚگ دورُن بیٚیہِ۔ میانٮ۪ن نظرن منٛز چھُ یہِ آرٹیکل 370 چھُ، یہِ چھُ ختم گوٚمُت، یہِ چھُ موٗدمُت، یہِ گژھِ نہٕ زِندٕ کینٛہہ۔ مگر أسۍ چھِ سپریم کورٹس نِش یہِ وۄمید تھاوان کہِ انصافُک تقاضہٕ، جمہوٗریتُک تقاضہٕ، سۄ جمہوٗریت یۄس اِکوَلٹی اَسہِ دِوان، یُس اَسہِ حقوٗق چھُ دِوان۔ تۄہہِ ؤنۍوٕ پنٕنۍ کتھ۔ شیخ اویس چھِ اَسہِ سۭتۍ نیشنل کانفرنسٕکۍ۔ شیخ اویس، کیٛاہ وۄمید چھِ تۄہہِ سپریم کورٹس نِش؟ ژٔنٛدٕروارِ دۄہ یی فٲصلہٕ، کیٛاہ وۄمید چھِ نیشنل کانفرنسس کہِ یہِ سپریم کورٹ طرفہٕ کیُتھ ہیوٗ فٲصلہٕ یی؟ شیخ اویس۔ السلام علیکم ناظرین۔ بہٕ وَنہٕ گۄڈٕ کہِ کیٛاہ چھِ اَتھ وَنان، الطاف صٲب یُس یِم لینٛگویج یوٗز چھِ کران کہِ سُہ ہسا آو دفن کرنہٕ، سُہ ہسا آو یہِ کرنہٕ، یِم چھِ أکِس مُلکٕچہِ ساروی کھۄتہٕ بَڑِ پارٹی ہٕنٛدۍ سپوکس پٔرسن۔ یہِ بہٕ چھُس وَنان کہِ یہِ لینٛگویج یُتھُے گراؤنڈس پٮ۪ٹھ سون یہِ کٲشُر یوٗتھ، یہِ جوان، یہِ بُزرگ آسہِ بوزان، یہِ چھُنہٕ شوبھا دِوان کینٛہہ۔ یہِ چھِ میٲنۍ پٔرسنل رِکویسٹ الطاف صٲبَس کہِ تُہۍ کٔرِو ویٹ، یُس أسۍ چھِنہٕ قانوٗن ہیوٚر کینٛہہ۔ أسۍ پیارو کہِ سپریم کورٹُک یُس ڈِسیٖجن چھُ، یَتھ پٮ۪ٹھ نیشنل کانفرنسن پوٗرٕ سُہ لایَر ٹیٖم لٲج تَتہِ، پننہِ، یُس اَسہِ کنٹری ہٕنٛدۍ بیسٹ سے بیسٹ لایَر چھِ، یِمو سُہ کیس تَتہِ سُہ ڈِفاین کوٚر تِمن برونٛٹھ کَنہِ، یِم اَتہِ اَسہِ پانٛژھ جج صٲب چھِ اَتھ سپریم کورٹس منٛز۔ اَسہِ چھُ پوٗرٕ یقیٖن قانوٗنس پٮ۪ٹھ کہِ یُس یہِ فٲصلہٕ چھُ، یہِ یِیہِ لُکن ہٕنٛدٮ۪ن حقس منٛز، نہ کہِ أسۍ کرو گۄڈے یہِ کہِ سُہ ہسا دفنووُکھ، تتھ ہسا کوٚرُکھ یہِ۔ یہِ چھِ گژھان تھوڑا سۄ بے ادبی، سۄ گُنڈٕ گردی ہِش باسان۔ أسۍ چھِ اتھ نیشنل ٹیلی ویژن چینلہِ پٮ۪ٹھ وٕنکیٚس۔ ہیلو۔ آ، ؤنِو، ؤنِو۔ تۄہہِ چھُ آڈیو میوٗٹ گوٚو شاید۔ وۄنۍ گوٚو حظ یہِ اوکے؟ آ، بِلکُل، بِلکُل۔ ؤنِو۔ جناب، مےٚ چھُنہٕ تران سمجھ کہِ گۄڈٕنِچ یہِ کتھ کہِ یُس یہِ 370، یہِ آو دِنہٕ اَسہِ پننہِ مُلکہٕ کہِ آیٖن طرفہٕ۔ یہِ چھُنہٕ کٲنٛسہِ، کیٛاہ چھِ اَتھ وَنان، نیبرِنگ کنٹری دیُتمُت، چاہے چاینا چھُ، افغانستان چھُ، پاکستان۔ یہِ چھُ اَسہِ مُلکَن یہِ آیٖن دیُتمُت۔ یہِ چھُ اَکھ سُہ پِلر اَتھ آیٖنُک، یَتھ پٮ۪ٹھ أکِس کٲشرِس فرد، سُہ زنان، مرد، بُزرگ، سُہ سٹوٗڈنٹ، یُس تہِ چھُ، اَتھ پٮ۪ٹھ چھِ نظر سارنٕے، اِوٕن کہِ پوٗرٕ ورلڈَس۔ یہِ اوس لایِو۔ یہِ چھُ پوٗرٕ، یُس یہِ سپریم کورٹ آف انڈیا سون چھُ، اَتھ پٮ۪ٹھ چھِ وٕنکیٚس پوٗرٕ ورلڈٕچ نظر۔ بیٚیہِ یُس یہِ کٲشُر جوان چھُ، سُہ وَنان، بہٕ تہِ وٕچھِ کہِ قانوٗن اندرس منٛز کیٛاہ یِم دِنہٕ سٲنِس حقس منٛز یہِ فٲصلہٕ کِنہٕ نہ، چوٗنٛکہِ یہِ اوس نہٕ کٲشرو پانے بنوومُت کینٛہہ۔ یِم ٲسۍ گوپالا سوامی، یِمو یہِ انٹروڈیوس کریو اَتھ ڈرافٹ، یَتھ گۄڈٕ آرٹیکل، سُہ آیو آرٹیکل 306۔ پتہٕ یُس یہِ چینج آو کرنہٕ، اَتھ دِتُکھ پتہٕ 370، یُس آو ایگزیکیوٹ کرنہٕ 1939، اکتوبر 17، یہِ آو لاگوٗ کرنہٕ۔ اَسہِ ؤنۍتو خۄدارا۔ شیخ اویس، تُہنٛز آواز چھَنہٕ اَسہِ نِش یِوان کینٛہہ، شاید چھُ یہِ میوٗٹ گوٚمُت۔ بہٕ گژھٕ الطاف ٹھاکرَس نِش۔ الطاف ٹھاکُر، یِتھ کٔنۍ زَن شیخ اویس چھِ وَنان، یِم چھِ وَنان کہِ یُس ہسا سپریم کورٹ چھُ، سپریم کورٹَس منٛز چھُ چوٗنٛکہِ پگاہ، ژٔنٛدٕروارِ دۄہ یی وۄنۍ اَمیُک فٲصلہٕ، تہٕ اَسہِ پَزِ تَتھ پرٛارُن۔ یِم چھِ وَنان کہِ تۄہہِ پَزیو نہٕ گۄڈَے یہِ وَنُن کینٛہہ کہِ سُہ چھُ دفن گوٚمُت تہٕ یہِ اَمہِ سۭتۍ یِم زَن یِم باقٕے، یِم زَن تۄہہِ کَتھ وَنہِ کہِ یہِ گوٚو دفن، یُس زَن I'm sorry کہِ because of یُس یہِ کال وغیرہ چھِ یِوان، ووٚن نا، ایٹانمی تہٕ سیلف روٗل بنووُس کفن تہٕ کوٚر دفن۔ أسی چھِنا دفن کرن وٲلۍ۔ بیٚیہِ حقیٖقت ووٚن یہِ اَسہِ کوٚر 371 میٖٹر کوٚر زٔمیٖنَس منٛز دفن۔ بہٕ چھُس تی وَنان، مگر بہٕ چھُس سۭتۍ سۭتۍ وَنان، سپریم کورٹُک یُس فٲصلہٕ آسہِ، تَتھ فٲصلَس کَرِ ہر کانٛہہ پارٹی احترام۔ تہٕ مےٚ سۭتۍ سۭتۍ ووٚن یہِ کہِ سپریم کورٹ کَرِ اِنصاف تہٕ اِنسٲنیتٕچ کَتھ۔ یُس اِنصاف تہٕ یِمَن لُکَن اِنسان سمجھنہٕ آو 370 ختم گژھنہٕ پتہٕ، سُہ کَرِ تِمَن ہٕنٛز کَتھ۔ سُہ سپریم کورٹ کَرِ کَتھ کہِ آز چھَنہٕ سٹون پٮ۪لٹِنٛگ کُنہِ جایہِ گژھان۔ سپریم کورٹ کَرِ کَتھ، آز چھِنہٕ کیلنڈر۔ سپریم کورٹ کَرِ کَتھ، آز چھُنہٕ ہڑتال کُنہِ جایہِ۔ سپریم کورٹ کَرِ نا یِمَے کَتھٕ، کَرِ نا سپریم کورٹ۔ 2019 پٮ۪ٹھ چھُنہٕ اَکھ تہِ بُلٹ ڈرٛاپ کٔشیٖرِ ہٕنٛدٮ۪ن سڑکن پٮ۪ٹھ کُنہِ جایہِ پیوٚمُت۔ سپریم کورٹ کَرِ نا تِمَے کَتھٕ۔ اَوَے چھُس بہٕ وَنان، یہِ چھِ میٛٲنۍ راے۔ سپریم کورٹُک فٲصلہٕ مےٚ سارِ کھم تسلیٖم، مگر مےٚ وَنہِ نا پٔرسنل راے، موٗدمٕتۍ چھِنہٕ زِندٕ گژھان کینٛہہ۔ وۄنۍ چھُ پیارُن ژٔنٛدٕروارِ تام، نکھس پٮ۪ٹھ دِمہوکھ یِم، یِم نِیِن نکھس پٮ۪ٹھ۔ رؤف بٹ تہِ چھِ اَسہِ سۭتۍ۔ رؤف بٹ، یِم زَن سپوکس پرسن چھِ PDP یِکۍ۔ رؤف بٹس نِش گژھٕ بہٕ، الطاف ٹھاکُر، بہٕ یِمہٕ دُبارٕ تۄہہِ نِش۔ رؤف بٹ تہِ چھِ اَسہِ سۭتۍ جُڑِتھ وٕنکیٚنَس۔ رؤف بٹ، ژٔنٛدٕروارِ دۄہ یی فٲصلہٕ سپریم کورٹُک، کیٛاہ وۄمید چھِ PDP یَس، کیٛاہ چھُ تۄہہِ باسان تہٕ کَمہِ قٕسمُک فٲصلہٕ آسہِ سپریم کورٹَن کوٚرمُت، یُس زَن لوٗکَن برونٛہہ کُن ژٔنٛدٕروارِ دۄہ یی؟ رؤف بٹ۔ اَسہِ چھُ پوٗرٕ اُمید، أسۍ چھِ پُر اُمید کہِ سپریم کورٹُک فٲصلہٕ یُس آسہِ، اَمیُک خیال آسہِ پوٗرٕ پوٗرٕ تھاونہٕ آمُت کہِ اَمی کورٹُک تقدس تہٕ پامال، اَمی کورٹَن چھُ اَکھ فٲصلہٕ نہٕ، ترٛےٚ فٲصلہٕ دِتمٕتۍ۔ تۄہہِ گژھِ یاد آسُن، سمپت پرکاش ورسز یونین آف انڈیا ٲس اَکھ رِٹ پِٹِشن دٲیِر آمٕژ کرنہٕ، یَتھ منٛز پانٛژھ جج اَمی سپریم کورٹٕکۍ، یَتھ سپریم کورٹَس آز بیٚیہِ فٲصلہٕ چھُ دیُن، کہِ تِمو دیُت تَمہِ ساتہٕ یہِ فٲصلہٕ کہِ یہِ ہسا چھُ ٲییٖنُک اکھ حصہٕ اکھ، یہِ ہسا چھُ اکھ پرماننٹ کلاز، یہِ ہیٚکہِ نہٕ سپدِتھ کہِ یہِ ہٮ۪کو 370 تہٕ 35A ہٮ۪کو پھٕٹرٲیِتھ۔ یہِ چھُ اَمی سپریم کورٹَن فٲصلہٕ دیُتمُت۔ اَسہِ چھُ پوٗرٕ اُمید کہِ آز تھاوَن تِم تَمہِ چیٖزُک پوٗرٕ پوٗرٕ خیال کہِ تِم جج تہِ ٲسۍ اَمی سپریم کورٹٕکۍ جج۔ تَتھ سۭتۍ سۭتۍ یُس تہِ کانٛہہ فٲصلہٕ چھُ آسان، چاہے سُہ سپریم کورٹ کَرِ یا پارلیمنٹ کَرِ، تَتھ منٛز چھُ یِوان خیال تھاونہٕ لُکَن ہُنٛد، کیٛازِکہِ لُکَن ہُنٛد چھُ مُلک آسان۔ یہِ فٲصلہٕ چھُ جموں کشمیر کٮ۪ن لُکَن ہٕنٛدِس مستقبلُک فٲصلہٕ۔ بہتریٖن تہٕ مرحبا اوس اَمہِ چیٖزُک کہِ یہِ یی ہا جموں کشمیر کٮ۪ن لُکَن پرٛژھنہٕ، کیٛازِکہِ یُس تہِ کانٛہہ فٲصلہٕ فتنہٕ تہٕ فساد برپا کرِ مُلکس اندر، ییٚمہِ فٲصلہٕ سۭتۍ لُکھ، 1.5 کرور لُکھ ناراض گژھن، مےٚ چھُ باسان کہِ سُہ چھُنہٕ انصاف کینٛہہ۔ اَسہِ چھُ پوٗرٕ پوٗرٕ اُمید کہِ جج صٲبو آسہِ اَمہِ چیٖزُک بالکل خیال تھوٚومُت کہِ یُس یہِ فٲصلہٕ چھُ، کیٛازِ کہِ تۄہہِ گژھِ پتہ آسٕنۍ، یُس الحاق سپُدمُت چھُ، یہِ چھُنہٕ بندوٗق کِس بُنیادس پٮ۪ٹھ کینٛہہ، یہِ چھُ تَمہِ ساتہٕ سانیو لیڈرو یہِ پیار محبتہٕ سان أکِس جمہوٗری مُلکس سۭتۍ کوٚرمُت، بالکل کینٛہن شرٲیطن پٮ۪ٹھ، یِم شرٲیط تَمہِ ساتہٕ تَمہِ وقتہٕ کیو لیڈرو بیٚیہِ اَمی کانسٹیچُوینٹ اسمبلی یۄس پوٗرٕ پارلیمنٹٕچ ٲس، تِمو یہِ مونمُت چھُ۔ مےٚ چھُ باسان کہِ آز تہِ یی تَمیُک خیال تھاونہٕ، کیٛازِکہِ اَسہِ وُچھ بار بار کہِ وقتاً فوقتاً اگر ییٚتہِ پرائم منسٹر آو یہِ حظ یہِ ڈِمالِش کرنہٕ پوسٹ، اگر ییٚتہِ سپریم کورٹ ڈِمالِش کرنہٕ آو، اگر باقٕے چیٖز نِنہٕ آیہِ، تَتھ منٛز اوس کُنہِ نتہٕ کُنہِ جایہِ ییٚتیُک یہِ حظ تَمہِ وقتُک لیڈر، چاہے سُہ شیخ صٲب اوس یا بدل کانٛہہ صٲب اوس، تِہنٛز راے ٲس تَتھ منٛز۔ مگر آز یُس گژھان چھُ، یُس آز سپُد، یَتھ منٛز چھَنہٕ کٲنٛسہِ پارٹی ہٕنٛز یا کٲنٛسہِ لیڈر سٕنٛز مرضی کینٛہہ یا لُکن ہٕنٛز مرضی چھَنہٕ کینٛہہ۔ اس لیے اَسہِ چھُ پوٗرٕ اُمید، یَتھ پٮ۪ٹھ نہٕ لُکن ہٕنٛز مرضی آسہِ، سۄ چھےٚ نااِنصٲفی۔ اور یہِ سون ساروی کھۄتہٕ بوٚڑ کورٹ کرِ نہٕ سُہ فٲصلہٕ یُس نااِنصٲفی پٮ۪ٹھ مبنی آسہِ، یُس پننی کورٹس، پننی سپریم کورٹس، یُس امی کورٹن فٲصلہٕ دۄیہِ ترٛیٚیہِ لٹہِ دیُتمُت آسہِ کہِ یہِ چھُ اکھ پرماننٹ کلاز، یہِ ہیٚکہِ نہٕ پھٕٹِتھ۔ اَسہِ چھِ پوٗرٕ اُمید کہِ اَسہِ جموں کشمیر کٮ۪ن لُکن کرن نہٕ نااُمید، أسۍ گژھو نہٕ نااُمید۔ یُس تہِ فٲصلہٕ آسہِ، سُہ آسہِ جموں کشمیر کٮ۪ن لُکن ہٕنٛدِس حقس منٛز۔ جو وۄمید، نیشنل کانفرنس تہٕ PDP دۄشوٕنی چھِ وۄمید کہِ یُس زن PIL اتھ منٛز چھِ، یُس زن یِتھ کٔنۍ زن ایبروگیٹ آو کرنہٕ آرٹیکل 370، یِمن چھُ باسان کہِ سُہ یی واپس۔ تہٕ BJP چھِ ونان کہِ یُس زن تِمن تہِ چھُ کورٹ کہِ یُس زن فٲصلہٕ چھُ کورٹُک، کورٹن کیٛاہ ڈیسیجن آسہِ نیومُت، تمیُک روزِ انتظار ژٔنٛدٕروارِ تام۔ مگر BJP چھِ یہِ ونان کہِ یُس زن الطاف ٹھاکُر ییٚمہِ برونٛہہ ونان ٲسۍ، تِم چھِ ونان کہِ ییٚلہِ سا آرٹیکل 370 ہٹیو، تمہِ پتہٕ ہسا گٔے یِم زن جموں کشمیرس منٛز ٲسۍ واریاہ تِم لوٗکھ یِمن زن نہٕ تمہِ برونٛہہ تِم حقوٗق میلان ٲسۍ، یِم تِمن میلٕنۍ گٔژھۍ، مگر تِمن چھِ تِم حقوٗق میلٕنۍ، لہذا یِمن چھُ باسان کہِ آرٹیکل 370 اگر نہٕ واپس یی تہٕ سُہ گوٚو جان۔ بہٕ گژھٕ شیخ اویسس نِش۔ شیخ اویس، یِتھ کٔنۍ زن الطاف ٹھاکُر چھِ ونان کہِ سپریم کورٹُک کیٛاہ فٲصلہٕ آسہِ، سُہ گوٚو ٹھیٖک تہٕ تتھ کران چھِ سٲری انتظار، مگر تِہُنٛد ونُن چھُ یہِ کہِ آرٹیکل 370 ییٚلہِ لاگوٗ اوس، تمہِ وقتہٕ ہسا آسہٕ تِم کینٛہہ کمیونٹیز جموں کشمیرس منٛز تِم، یِمن نہٕ پنٕنۍ حق ٲسۍ میلان کینٛہہ۔ تہٕ یُس زن آرٹیکل 370 ییٚلہِ ہٹیو، تمہِ پتہٕ ہسا آو کٔشیٖرِ منٛز امن۔ یہِ چھُ الطاف ٹھاکُر سُنٛد ونُن۔ تۄہہِ کیٛاہ چھُ ونُن، تۄہہِ کیٛاہ چھُ باسان، یہِ کتھ حدس تام چھُ صحیح؟ اگر وٕچھو أسۍ جموں کشمیرس منٛز، تمہِ پتہٕ وٕچھ اَسہِ کہِ یُس زن مِلٹنسی ہُنٛد اگر گراف وٕچھو، سُہ چھُ کم، پتھر بٲزی گٔے کم، تہٕ یُس زن کینٛہہ کمیونٹی آسہِ، یِمن نہٕ ووٹر رائٹس ٲسۍ کینٛہہ، تِمن میلہِ ووٹر ہٕنٛدۍ رائٹس۔ تہٕ تیٚلہِ کیٛازِ چھُ تۄہہِ باسان کہِ آرٹیکل 370 چھُ واپس یُن ضروٗری؟ شیخ اویس۔ یِتھ کٔنۍ تۄہہِ پَے چھو کہِ یُس یہِ 370 چھُ، اَتھ انڈر یُس 35A چھُ، یہِ چھُ مطلب یِمن سۭتۍ آمُت اکھ، مُلکس سۭتۍ اکھ ایگریمنٹ ساین کرنہٕ۔ مےٚ چھُنہٕ تران سمجھ کہِ یِم چھِ ونان کہِ نسا یِموٕے مُلکن ہٕے دیُت قانوٗن، یہِ اَسہِ 370، یَتھ أسۍ ایٹونامی چھِ ونان، أسۍ ہسا چھِ تَتھ پٮ۪ٹھ وٕنہِ تہِ سٹینڈ کہِ أسۍ ہسا اَنو سُہ۔ یہِ چھُنہٕ یِہنٛزی، یہِ چھُ دور، یہِ اوس ہٹلر سُنٛد تہِ دورا۔ یہِ چھُ وقت، یہِ چھُ پکوُن۔ وَنان، سُہ شیٖن گلہِ بیٚیہِ بہار۔ تۄہہِ چھو کَتھ تران سمجھ میٲنۍ، بہٕ کیٛاہ چھُس وَنان؟ یُس یِم وٕنکیٚس یِم وَنان چھِ کہِ أسۍ چھِ داد دِوان، أسۍ چھِ داد دِوان، یِم چھِ وَنان، یہِ ہسا گوٚو نہٕ۔ مگر مےٚ ؤنۍتو تُہۍ، خۄدارا، قانوٗنَس تہٕ اَتھ پتھر بٲزی پانہٕ ؤنۍ کیٛاہ رِلیشن؟ قانوٗنَس تہٕ ڈیولپمنٹ کیٛاہ پانہٕ ؤنۍ رِلیشن؟ آپ ایک حق، ایک کشمیری سے جموں، یُس جموں والا ہے یا یُس لداخ والا چھُ، تُہۍ چھِو تٔمۍ سُنٛد حق چھینان۔ یہِ تھٲیِتھ برونٛٹھ کَنہِ اَسہِ کہِ اَمہِ پَتہٕ ہسا آیہِ سونُے سۄن دِلہِ پٮ۪ٹھ اَسہِ نِش۔ مےٚ ؤنۍتو اکھ پروجیکٹا، کانٛہہ جان پروجیکٹا، کانٛہہ ہاسپٹلا یُس تۄہہِ ییٚتہِ لانچ کوٚروٕ، کانٛہہ ایجوکیشن سیکٹرا، نتہٕ دِمو بہٕ یورٕ اکھ پلین وایٹ پیپر رٔٹۍتو، اَسہِ دیٖتو، تۄہہِ کیٛاہ کوٚروٕ یِمن 5 ؤرین منٛز؟ تۄہہِ کوٚروٕ تہٕ کوٚروٕ کیٛاہ؟ سمارٹ سٹی وغٲر کیٛاہ چھُو تۄہہِ کٕننہٕ خٲطرٕ؟ یہِ، الطاف صٲب، اَمیُک تُہۍ کٔرِو دوٗر نظر۔ یُس یہِ چھُ، اَتھ پٮ۪ٹھ چھُ واللہ، واللہ، اَتھ پٮ۪ٹھ چھُ اکھ اکھ فرد نظر تھٲیِتھ کہِ جمہوٗریتُک مذاق مہ بنٲیِو۔ 5 ؤری گٔیِو تۄہہِ، وۄنۍ گوٚو ٹوٹل اگر ٹایم وٕچھو 10 ؤری، الیکشنس تہِ چھُو تُہۍ ژلان۔ ہاں، اگر یہِ اسمبلی تھوو، یہِ آسہِ ہا پروسیس گوٚمُت، یِم لُکن ہُنٛد مینڈیٹ تِمن آسہِ ہا مِلیومُت، پتہٕ یِم تٔمۍ تھوو یہِ قانوٗن تُلہن تہٕ ونہون نہ، لُکو اوس ووٹ کوٚرمُت، چاہے تَمیُک اوس، چاہے کٲشُر اوس، چاہے لداخُک اوس، یِمو ہسا اوس ووٹ کوٚرمُت، یِمو اوس فلٲنی پارٹی أنمٕژ، تِمو ہسا کوٚر، گوٚو یہِ اوس لُکن ہُنٛد مینڈیٹ، یہِ ہسا گوٚو لُکو ذٔریعہٕ۔ تۄہہِ چھو پانہٕ پاے کہِ یہِ تُہۍ کوٗت اَپُز وننہٕ سۭتۍ اَتہِ زینہِ کِہیٖنۍ نہٕ۔ 5 اگست چھو تۄہہِ پاے 2019 کہِ أکِس ؤریَس انڈر کِتھ کٔنۍ آیہِ اَسہِ پٮ۪ٹھ سُہ، تَتھ وَنان تِم جیلَس منٛز آیہِ أسۍ تھاونہٕ، چاہے سٲنۍ لُکھ، چاہے سٲنۍ، کیٛاہ چھِ اَتھ وَنان، سٲنۍ ایکس منسٹرز، ییٖتیٛاہ تہِ پولیٹیکل ورکرز ٲسۍ، تِم آیہِ تَتھ منٛز تھاونہٕ۔ لٔڑکہٕ وٕچھُکھ، مےٚ چھُنہٕ تران سمجھ، کانٛہہ چھُ سیلیبریشن کران، تُلان تہٕ ژھٕنان چھِ آز اندر۔ یہِ وقت پوشہِ نہٕ الطاف صٲب کینٛہہ، ژٕ چھُکھ پانہٕ اکھ جموں کشمیرُک اکھ شخص۔ تۄہہِ گژھیو گۄڈٕ آسٕنۍ، مےٚ ؤنۍتو خۄدارا، اتھ منٛز ہے غلط چھُ تہٕ چھُ کیٛاہ؟ کیٛاہ أسۍ کرو نا کتھ کہِ کٲشرِس گژھِ پنُن اکھ جاب سِکیور گژھُن؟ أسۍ کرو نا کتھ یِتھ کٔنۍ بمبے وٲلۍ چھِ کتھ کران، مہاراشٹرٕکۍ چھِ کتھ کران، بنگلورٕکۍ چھِ کتھ کران؟ أسۍ کرو نا کتھ کہِ یِم زٔمیٖنٕکۍ رایٹس تِم گژھن اَسہِ پانس نِش روزٕنۍ؟ أسۍ کرو نا کتھ یِم ہیلتھ سیکٹرس منٛز یِم چیٖز چھِ، ایجوکیشنس منٛز چھِ، یِمن گژھِ اَسی، سونُے یُس جموں کشمیر لداخ چھُ، یِمن لُکن گژھِ الطاف ٹھاکُر، الطاف ٹھاکُر، جواب دِیِو۔ شیخ اویس، تۄہہِ تھٲووٕ پنٕنۍ کتھ۔ الطاف ٹھاکُر، جواب دِیِو۔ شیخ اویس یہِ ونان چھِ، تتھ دِیِو جواب۔ الطاف ٹھاکُر۔ منوج جی، واریاہ اصل کتھ کٔر شیخ اویسن۔ وٕچھ حظ، أمۍ کوٚر مہاراشٹرا، أمۍ اوٚن اچھا، ٹھیٖک گوٚو۔ سورُے مُلک بنوو أسۍ، چاہے سُہ ممبئی ٲسِن، مہاراشٹرا ٲسِن، پنجاب ٲسِن، بنگال ٲسِن، اکھ فلیگ، اکھ جنڈٕ، اکھ قونوٗن۔ یِم اوس اَسہِ گۄڈٕ پٮ۪ٹھَے کَرُن۔ اور اَسہِ ٹھیٖک گوٚو۔ وٕچھ حظ، أسۍ ما دِمو اِجازت أکِس مُلکَس منٛز بیٛاکھ مُلک بننہٕ تہٕ بیٛاکھ جنڈٕ، بیٛاکھ قونوٗن بننہٕ؟ سوالٕے چھُنہٕ۔ اَسہِ ٲسۍ گۄڈٕ پٮ۪ٹھَے یَنہٕ پٮ۪ٹھ BJP بنیو، پہلے اوس اَسہِ لاگوٗ کوٚرمُت ایک ودھان، ایک پردھان، ایک نشان۔ یوٚتانۍ وۄنۍ چھِنہ وَنان ڈیولپمنٹ، یہِ چھُنہ اویس صٲبَس وَنہٕ بہٕ کَتھ اَکھ۔ ژوٚوُر آسہٕ سِکیٖمُک انسٹیٹیوٗٹ شیریٖن باغ یا SNH، پَتہٕ گٔژھِو صُبحَس اَکہِ دۄہ بِہِتھ أکِس گَنٹَس، یُس سُہ 5-5 لَچھ چھُنہ لُکَن، یِمو نہٕ زِندگی منٛز ڈاکٹر علاج کٔرۍ، تِم تہِ چھِ اَتھ علاج کرناوان۔ یہِ گوٚو اَکھ وَتھ۔ سیکنڈری کوسچن، ٹھیٖک چھا؟ زٔمیٖن، تٔمۍ حظ دِژ کٲشِر زٔمیٖنٕچ اَکھ اہم سولوٗشن، کٕہٕنۍ نَے آو نہٕ بَسنٕے تور۔ اَسہِ دِژ نہٕ کٲنٛسہِ زٔمیٖن، یِم غلط پروپیگنڈا، غلط پروپیگنڈا یِہُنٛد۔ اَسہِ اوس گۄڈٕ پٮ۪ٹھَے اَسہِ اوس گۄڈٕ پٮ۪ٹھَے مینِفیسٹوَس منٛز، أسۍ کَرو 370، أسۍ تھاوو اَکُے جنڈٕ۔ سُہ گوٚو نیشنل فلیگ، یُس لہراوان چھُ آز جموں کشمیر کہِ گلی گلی منٛز، یُس لال چوک آز گھنٹہ گرس لہراوان چھُ، ییٚتٮ۪ن حریتُک جنڈٕ اوس آسان، ییٚتٮ۪ن پاکستانُک جنڈٕ اوس آسان، تَتٮ۪ن چھُ آز ہندوستانُک جنڈٕ۔ یہِ چینج چھِ، یہِ کۄس چینج چھےٚ؟ اگر أمِس اوٚتانۍ اوس جوٚم تانۍ لگان 12 گھنٹہٕ، آزے چھِ 4 تہٕ 5 گھنٹہٕ لگان، یہِ چھَنہ چینج؟ یہِ ؤنۍ تو حظ، یہِ چھَنہ چینج؟ یہِ چھَنہ change? University, college, bank, school, transport, tourism, سورُے چھُ یَتھ، یہِ چھُنہ چینج؟ تَلہٕ حظ کیٛاہ ہٮ۪مَتھ کٲنٛسہِ اَکھ کٲمہِ لگٲیِتھ، انعام، ہٮ۪مَتھ کیٛاہ کٲنٛسہِ؟ اَکھ کیلنڈر دِیِن، اَکھ وقت چھُ کم۔ رؤف بٹ، بہٕ گژھٕ رؤف بٹس نِش۔ رؤف بٹ، تُہُنٛد فاینل کمنٹ کیٛاہ؟ الطاف ٹھاکُر چھُ وَنان کہِ سورُے چھُ ٹھیٖک۔ رؤف بٹ، الطاف صٲب، الطاف ٹھاکُر، تۄہہِ ووٚنوٕ، رؤف بٹ، تۄہہِ تھٲیِو پنٕنۍ کتھ۔ رؤف بٹ۔ یہِ کۄس فخرٕچ کتھ چھےٚ قومس کہِ قوم آو، سٹیٹ آیہِ ڈاوُن گریڈ کرنہٕ UTس منٛز، پتہٕ کرو جشن مناوو؟ یہِ کُس قوم آسہِ بے غیرت قوم یُس جناب یہِ حظ ڈاوُن گریڈس پٮ۪ٹھ یہِ حظ سیلِبریٹ کرِ؟ پنُن اگر اسہِ جاب سیکیورٹی ٲس، اگر اسہِ ییٚتہِ زٔمیٖنس سیکیورٹی ٲس، نارتھ ایسٹس منٛزے 371 چھِ، تتھ پٮ۪ٹھ کیٛاہ الطاف ٹھاکُر صٲب ونان؟ مےٚ ؤنۍتو خۄدارا، یِمن 5 ؤرین منٛز ؤنۍتو مےٚ پنُن کاڈر یُس اوس جموں کشمیرٕکۍ افسر، چاہے تِم پولیسس منٛز ٲسۍ، سیکریٹریٹس منٛز ٲسۍ، ایڈمنسٹریشنس منٛز ٲسۍ، تِم کیازِ کٔرِکھ غٲب؟ تِم چھِنا ہندوستٲنۍ؟ تِمو کٔر نا ہندوستان خٲطرٕ کٲم؟ تِم کیازِ کٔرِکھ، اللہ تعالیٰ بچٲیِن، نیست نابوٗد؟ مےٚ ؤنۍتو، یہِ سیکیورٹی سچویشن چھِ اکھ، پولیٹیکل سچویشن چھِ بیٛاکھ۔ یہِ چھِ پولیٹیکل کمٹمنٹ۔ پولیٹیکل کمٹمنٹ کیازِ کرو أسۍ سیکیورٹی سچویشن؟ سیکیورٹی سچویشنس منٛز کرو أسۍ کوٗشِش۔ اگر سیکیورٹی سچویشن امپروو گٔے، أمۍ سٕنٛدِ وننہٕ سۭتۍ، تیٚلہِ وٕچھو أسۍ، یہِ اوترٕ کیٛاہ گوٚو راجوری پُنچس منٛز، کۄکر ناگس منٛز کیٛاہ گوٚو، ییٚتہِ کیٛاہ گژھان چھُ؟ أکیٛاہ یہِ بوے اَسہِ شہیٖد گوٚو، یہِ انسپیکٹر، تُہۍ کم حالات چھِ ٹھیٖک ییٚتہِ؟ ییٚتہِ وٕنکیٚس تہِ چھِ نیشنل ہائی ویس منٛز، نارتھ ایسٹس منٛز کتہِ؟ ایک پردھان کتہِ چھُ نارتھ ایسٹس منٛز؟ تتہِ کتہِ چھُ؟ نارتھ ایسٹس منٛز چھا ایک پردھان، ایک زمیٖندار؟ تتہِ کتہِ چھُ؟ کٲشِر جموں کشمیرن سۭتۍ کیازِ الگ؟ مےٚ دَپ تو، یہِ چھا فخرٕچ کتھ؟ أسۍ کٔرِکھ ڈاوُن گریڈ، أسۍ کٔرِکھ ذلیل، أسۍ کٔرِکھ ذلیل۔ یہِ چھا فخرٕچ کتھ؟ یہِ چھا فخرٕچ کتھ؟ اَسہِ دِیَکھ جاب اپرچونٹی۔ آز چھُ لگان باقین سٹیٹن ہٕنٛدۍ چھِ لگان سٲنِس سٹیٹس منٛز۔ اَسہِ نیوٗکھ زٔمیٖن، یہِ چھا فخرٕچ کتھ؟ اے ٹھاکُر صٲب، الطاف صٲب، اے ذرا کر حظ ضمیٖرس پننِس، وَن حظ ضمیٖرس، وَن حظ، جاب اپرچونٹی تہِ نِیَکھ، زٔمیٖن تہِ نِیَکھ، سٹیٹ تہِ نِیَکھ۔ اے، یہِ کُس حظ فخرٕچ کتھ چھِ؟ اے، یہِ نہ حظ چھَنہٕ، یہِ گٔے نہٕ نیشنلٹی۔ نیشنلٹی گٔے یونٹی۔ نیشنلٹی گٔے ہر کُنہِ فردٕ سُنٛد سینٹیمنٹ تہٕ اِموشن، تتھ ریسپیکٹ کرُن۔ یہِ حظ چھُ 1.5 کرور لُکن ہُنٛد فٲصلہٕ۔ رؤف صٲب، الطاف صٲب، رؤف صٲب، الطاف صٲب، وٕنکیٚنس ٹایم چھُ کم، یہِ چھُ واریاہ بوٚڑ مُدعا، یہِ چھُ واریاہ بوٚڑ مُدعا۔ پنٕنۍ پنٕنۍ کتھ تھٲو ساروٕے۔ وٕنکیٚنس چھُ ٹایم اسہِ نِش کم، حالانکہ یہِ چھُ تیوٗتاہ بوٚڑ مُدعا، اسہِ گوٚژھ وقت اگر واریاہ آسہِ ہا، بیٚیہِ ہن آسہِ ہا تہٕ بیٚیہِ تہِ کرو اتھ پٮ۪ٹھ کتھ۔ چوٗنٛکہِ وقت چھُ کم، اسہِ پیٚیہِ یہِ ڈِبیٹ ییٚتی کلوز کرُن۔ وۄنۍ چھِ بہرحال یِم تہِ زن نظرٕ چھِ سارنٕے لوٗکن ہٕنٛز، خاص طور پر یِم تہِ جموں کشمیٖرٕکۍ لوٗکھ چھِ، چاہے تِم عام لوٗکھ چھِ، چاہے تِم ییٚتہِ چہِ سیٲسی پارٹی چھِ، تِہنٛز نظرٕ چھِ وۄنۍ ژٔنٛدٕروارِ پٮ۪ٹھ، ییٚلہِ زن سپریم کورٹ پنُن فٲصلہٕ بوزنایہِ، تہٕ سارنٕے چھُ انتظار تہٕ یہِ وٕچھُن کہِ ٲخٕر سپریم کورٹن کیٛاہ فٲصلہٕ آسہِ اتھ مُدعس پٮ۪ٹھ کوٚرمُت۔ أزکِس یتھ ڈِبیٹس منٛز آز یُتُے، دِیِو اجازت، آداب۔